آز صُبحٲے آیہِ بیٛاکھ کلپ۔ بہٕ چھُس تِمن لوٗکن وۄنۍ سوال کران، یِم اتحادٕکۍ دم بران چھِ۔ لاؤ اس مولوی کو میدان میں اور اس کو گھسیٹو، پھانسی پہ چڑھاؤ اس کو۔ سنو، فیصلہ کیسے ہو سکتا ہے؟ اَسہِ چھُ واریاہن گوٚمُت، نہ حض، ہُتہِ قرآنٕے، ییٚتہِ قرآنٕے، ہُتہِ ونان دیٖنٕے، ییٚتہِ دیٖنٕے ونان۔ حسین سے پوچھو۔ کوئی مانے مانے، لیکن یہِ گژھِ داغ روزُن یزیدس، تو حق پر نہیں تھا۔ تم نے لوگوں کو جبر کی بنیاد پہ منوایا ہے، تم نے لوگوں سے بیعت ظلم کی وجہ سے لی ہے، تم نے لوگوں کو ستایا اور ستانے کی بنیاد پر تم نے لوگوں سے بیعت لی۔ لیکن یہ بھی یاد رکھ، تو کتنا ستا، تو کتنا ستا، تیری 30,000 تلواروں کو میں ملیا میٹ کر دوں گا اپنے پختہ ارادوں سے، کیونکہ اس وجود کو رب نے پاک کیا ہے۔ مجھے معلوم ہے اگر ساری دنیا تیری بیعت کرے گی تب بھی اسلام تمہیں اپنا حق بادشاہ نہیں مانے گی، جب تک نہ حسین تمہیں ہاتھ دے گا۔ اس لیے حسین بیٹا دے گا، علی اکبر دے گا، علی اصغر دے گا، عون و محمد دے گا۔ اپنی آنکھوں کے سامنے اپنی 72 نوجوانوں کی لاشیں دے گا، اپنا سر بھی دے گا، ہاتھ نہیں دے سکتا تیرے۔ اوے چھِ یِم گڑبڑ لد حسینس دپان سُہ اوس باغی۔ یِمن چھِ پتہ حسین حق اور باطل کی پہچان ہے، حق اور باطل کے درمیان حسین ایک فرق ہے۔ ان کو پتہ ہے، اسی لیے یزید کی حمایتی بنتے ہیں، کیونکہ حسین نے بتا دیا قرآن کی قرأت سے فیصلہ نہیں ہو سکتا ہے، کسی کی ذات سے فیصلہ ہو سکتا ہے، ذات سے فیصلہ ہو سکتا ہے۔ ہر زمانے میں جب حق اور باطل میدان میں آتا ہے، دونوں طرف تلواریں ہوں گے، دونوں طرف قرآن ہوگا، اللہ کا نام ہوگا، نعرۂ تکبیر ادھر سے بھی ہوگا، نعرۂ تکبیر ادھر سے بھی ہوگا، لیکن اگر حق اور باطل میں فرق ہوگا تو وہ کسی کی ذات سے ہوتا ہے۔ تو کربلا میں جو فیصلہ حق اور باطل کا ہوا ہے، وہ قرآن کی تلاوت، اللہ کا نام لینے سے نہیں ہوا، وہ حسین کی ذات سے ذریعے ہوا حق اور باطل کا فیصلہ۔ أسۍ چھا مانان حسینس سۭتۍ حق؟ کیونکہ میرے نبی نے حسین کو حق بولا۔ أسۍ چھا مانان حسین پاک؟ کیونکہ اللہ نے نصر اللہ اہل بیت کو پاک کر لیا ہے۔ تو یہ بات بتاتے ہوئے میں اختتام کرنا چاہوں گا۔ ؤنِو، امام حسن چھا اہل بیتن منٛز؟ یہاں بھی غور ٹھنڈے دماغ سے سوچنا پڑے گا۔ اتھ زمانس منٛز تہِ اوس دۄن درمیان اختلافات۔ علی سُنٛد تہٕ امیر معاویہ سُنٛد اختلاف اوس برونٛٹھٕے چلان، چلان اوس۔ اَسہِ چھُ حکم خاموشی بس۔ البتہ عقٲیدن پٮ۪ٹھ ییٚلہِ معاملہٕ چھُ واتان، ہمیں اس بات پر بات کرنا پڑتا ہے بہت ضروری سے، ورنہ چھُ اہل سنتُک فٲصلہٕ، ییٚتہِ صحابن پانہٕ ؤنۍ اختلاف گوٚو، آپ ان اختلاف میں مت پڑو، بلکہ آپ بس، یہ ہے اہل سنت کا فیصلہ۔ لیکن ییٚتھس عقٲیدن پٮ۪ٹھ اٹیک یی کرنہٕ پتہٕ یا صحابن پٮ۪ٹھ، آز صُبحٲے آیہِ بیٛاکھ کلپ۔ بہٕ چھُس تِمن لوٗکن وۄنۍ سوال کران، یِم اتحادٕکۍ دم بران چھِ۔ لاؤ اس مولوی کو میدان میں اور اس کو گھسیٹو، پھانسی پہ چڑھاؤ اس کو۔ ییٚمۍ آز صُبحٲے عبداللہ بن زبیرس ووٚن، وہ کنجر تھا اور وہ کرمنل تھا۔ أکِس صحابیس دوٚپُن، وہ کرمنل تھا، وہ صحابی رسول اللہ صلی اللہ علیہ وسلم۔ اب بتاؤ، صحابی رسول عبداللہ بن زبیر ہسا وننہٕ سُہ اوس کرمنل، سُہ اوس خطرناک، تٔمۍ کَرِ یِم سٲزشہِ وغیرہ وغیرہ۔ اب بتاؤ، وہ اتحاد کے درس دینے والے، ان سے میرا سوال ہے، اس خبیث کو لے آؤ۔ ہم ایڈمنسٹریشن سے بھی گزارش کرنا چاہتے ہیں۔ تُہۍ چھِو اَسہِ وَنان فتنہٕ، کیا یہ مفتن مولوی نہیں ہے؟ ییٚمۍ سۭتۍ عبداللہ ابن زبیرس ووٚن، سُہ چھُ کرمنل خطرناک۔ کیا آپ اس کی مانگ کرتے ہیں؟ اس کو جلد از جلد گرفتار کرنا چاہیے، سزا ملنی چاہیے۔ صحابہ کی بات آئے گی، قربان ہم ہو جائیں گے۔ اہل بیت رسول کی بات آئے گی، مال و جان اور اولادوں کے ساتھ قربان ہم ہو جانے کو تیار ہیں۔ حسینن دیُت نہٕ اَتھٕ، کیونکہ یہاں ہاتھ دینا کوئی چھوٹی بات نہیں تھی۔ لیکن امام حسنن دیُت اَتھٕ، امام حسنن دیُت اَتھٕ۔ سبحان اللہ۔ ییٚلہِ امیر معاویہ تہٕ حضرت مولا علی یس درمیان اوس اختلافات، اختلافٕچ نوعیت ٲس صرف یُس زن وۄنۍ یتھ ہوا دِوان چھِ، مسالہٕ کھالان چھِس واریاہ پننیو مقاصدو خٲطرٕ۔ مسلہٕ اوس یُتُے، امیر معاویہ اوس دپان، عثمان غنی سٕنٛدٮ۪ن قٲتلن دِیِو سزا۔ یہِ ٲس مانگ حضرت علی یس۔ علی بنیو نا مولا علی خلیفہٕ۔ امیر معاویہ اوس رشتہٕ دٲری منٛز یِوان عثمان غنیس، تِمن اوس قرآن مطابق حق واتان، قٲتلن دِیِو سا سزا۔ یی اوسا؟ مولا علی سُنٛد فرمان اوس، ہے، جلد بٲزی مت کٔرتو۔ وُنہِ چھُ نوٚو نوٚوُے، خلافت چھِ وُنہِ۔ یِم بلوٲے، یِم خبیث آیہِ، 2000 یا 4000 چھِ مدیٖنس منٛز بِہِتھ، یِمو 40 دۄہن عثمان غنی تھوٚو ترٛیشہِ بغٲرٕے۔ کٔژن دۄہن؟ یِمو أنٛدۍ أنٛدۍ گیراو کوٚر 40 دۄہن عثمان غنیَس، یتھ منٛز مولا علی ترٛیشہِ بوتل ہٮ۪تھ گوٚو، ظٲلمو چلو تیٖر، یہِ پھٔٹ ترٛیشہِ بوتل۔ مولا علیَن تُل عثمان غنی، حضرت مولا علیَن تُل پنُن عمامہٕ، یہِ لویُن دوٗرٕے عثمان غنیَس اندر۔ دوٚپنس، عثمان، یُتھ نہٕ یِم مےٚ سۭتۍ جورِ ہٮ۪کھ۔ یِم بلوٲے چھِ حملہٕ کرنہِ آیہِ، یِم چھِ ناو میون ہٮ۪وان۔ تُہۍ چھِوا مےٚ کُن سٲری؟ یِم چھِ ناو ہٮ۪وان، یِم چھِ بہانہٕ بناوان، علی المرتضیٰ بناوہون خلیفہٕ۔ میون چھُنہٕ یِمن سۭتۍ کانٛہہ تعلق، یہِ چھُ اکھ فتنہٕ اکھ۔ ناو چھِ میون ہٮ۪وان۔ بہٕ آیاس ہے ترٛیش ہٮ۪تھ ژےٚ۔ یِمو ظٲلمو چلٲے تیٖر، آب بوتل پھٔٹ۔ یہِ چھُے امام میون گواہ۔ یہِ لوینس دوٗرے، دوٚپنس، بہٕ چھُسے نہٕ یِہنٛدِس حقس منٛز کینٛہہ۔ کٔژَن دۄہن آیہِ ترٛیش بنٛد کرنہٕ؟ بلکہِ مولا علیَن تُل امام حسن تہٕ حسین، دوٚپنس، دروازٕ پٮ۪ٹھ دِیِو پہرٕ، یُتھ نہٕ کانٛہہ ظٲلِم عثمان غنیَس اندر اَژِ حملہٕ کرنہٕ خٲطرٕ۔ اللہ اکبر۔ یِم کٔمۍ سوٗزۍ؟ حضرت علی کرم۔ وۄنۍ آیوا اختلاف سمجھ؟ امیر معاویہ کیٛاہ اوس دپان؟ یِمن دِیِو۔ خلافت اوس نہٕ سُہ مُخٲلِف کینٛہہ، سُہ اوس دپان، یِمن دِیِو سزا۔ مولا علی کیٛاہ اوس ونان؟ تھوڑا کٔرِو صبر، جلد بٲزی مہ ہیٚیِو کٲم، یِم واتناوٕ بہٕ کیفرِ کردارس، مگر تھوڑا دِیِو مہلت۔ یہِ سورُے آسنہٕ باوجوٗد چھُ سون فٲصلہٕ اہلِ سُنتُک یہِ کہِ حقس پٮ۪ٹھ اوس حضرت علی۔ دۄشوٕنی ہُنٛد اختلاف آسنہٕ باوجوٗد چھِ أسۍ مانان حقس پٮ۪ٹھ اوس اَمہِ ساتہٕ کُس؟ امیر معاویہس پزِ ہے نہٕ جلد بٲزی کرٕنۍ، مگر اتھ چھُ وسیع بحث اکھ۔ تِمو کوٚر قرآن کِس فٲصلس پٮ۪ٹھ مطالبہٕ، اسہِ دِیِو معاوضہٕ، اسہِ دِیِو قصاص، یِم کٔرِہوکھ قتل، یِمو یہِ قتل کوٚر، یہِ چھُ اکھ الگ بحث اکھ۔ مگر اسہِ پٮ۪ٹھ کیٛاہ چھُ حُکم وۄنۍ؟ بس، ہمارا عقیدہ یہ ہے۔ ییٚلہِ وۄنۍ مولا علی بظٲہِر تشریٖف، خلیٖفہٕ کُس بنیو؟ ہے تیٲری۔ خلیٖفہٕ کُس بنیو؟ وۄنۍ دِ وحیہِ راے۔ 6 رٮ۪تن چلے خلافت۔ 6 رٮ۪تۍ بعد آو سُہ نبی سُنٛد فرمان وۄنۍ بارسس، یُس میون نبیَن اوس حضرت حسنس اکہِ دۄہ کۄچھِ منٛز رٔٹِتھ ووٚنمُت۔ دوٚپُن اوسنس، یہ میرا بیٹا دو مسلمان گروہوں کے درمیان صلح کرے گا۔ دو مسلمان لفظ چھُ اتہِ، ہورٕ تہِ آسن مسلمانٕے، مگر یہِ کرِ یِمن دۄن درمیان صلح۔ صلح کرِ، کیٛاہ کرِ؟ صلح۔ اور وہ باری اب آ گئی ہے، دیکھ، ہُمِس تہِ چھُ سُے دۄد، ہُمِس تہِ چھِ سۄے موج، ہُمِس تہِ چھُ سُے مول، ییٚمِس تہِ چھُ سُے مول، ہُمِس تہِ چھُ سُے خدا پاک کرن وول۔ یہِ تہِ کوٚر تٔمی خدایَن پاک، لیکن حسین نے سر نہیں دیا، حسین نے سر دیا، لیکن امام حسن نے ہاتھ دیا ہے۔ کہندِس اتھس منٛز؟ امیر معاویہ سٕنٛدِس اتھس منٛز۔ یِتھ پٲٹھۍ ہُتھس کانٛہہ شک کرِ حسین سٕنٛدٮ۪ن ارادن، تٔمۍ کوٚر سیوٚد سیوٚد خداے سٕنٛزِ پٲکی کرنس پٮ۪ٹھ شک۔ یِتھے پٲٹھۍ یُس ییٚتھس شک کرِ امام حسنن کیازِ دیُت امیر معاویہ سٕنٛدِس اتھس منٛز اتھٕ، اس نے بھی اللہ کی پاکیزگی پر حملہ کر دیا ہے۔ یہاں بھی ارادے پاک تھے، وہاں بھی ارادے پاک تھے۔ وہاں حسین تھا، یہاں حسن تھا۔ وہاں بھی رب کا پاک کیا ہوا شخص تھا، یہاں بھی رب کا پاک کیا ہوا شخص موجود تھا۔ لیکن حسن نے امیر معاویہ کے ہاتھ میں 6 مہینے کے بعد ہاتھ دے کر امیر معاویہ کو مسلمانوں کا خلیفہ اور امام اور امیر تسلیم کر لیا ہے۔ بس ہمارا یہ فیصلہ ہے۔ اکھ حدیث چھُ لاسٹُک، سۄ گٔے یہِ، حضورو فرمو، ییٚمِس کرِ بٲغی گروہ قتل، عمار بن یاسر۔ یہِ چھُ بوٚڑ بارٕ حدیث یِوان پیش کرنہٕ وۄنۍ، یہِ ہسا کوٚر امیر معاویہ سٕنٛدۍ فوجن قتل، غلط۔ یِم بٲغی ٲسۍ، ییٚتہِ تھٲیزیو توجہ، یِم بٲغی ٲسۍ، بٲغی چھِوا سمجھان؟ یِمو بغاوت کٔر، یِمو عثمان غنی شہیٖد کوٚر، یِم سیٚدے علی سٕنٛدِس فوجس منٛز، یِم چھُپے أتھۍ منٛز، وارٕ سٔنۍزیو۔ مُطالبہٕ اوس یِمن دِیِو سزا، ؤنِو، ؤنِو، یِمن دِیِو۔ یِم ٲسۍ چھُپتھٕے وٕنہِ۔ أتھۍ درمیان گٔے اختلافات کھڑا، صلح کرنُک موقعے آو نہٕ۔ اور یُس یہِ بٲغی گروپ اوس، یِمو بنایہِ سٲرسٕے، یِم سیٚدے ہُہٕنٛدِس فوجس منٛز تہِ، یِم سیٚدے یِہٕنٛدِس فوجس منٛز تہِ۔ حال اوس یہِ، ییٚلہِ یِمن درمیان کُنہِ دۄہ صلح کرنٕچ وتھ مےٚ بنہِ ہے کُنہِ دۄہ، علی تہٕ حضرت معاویہ رضی اللہ عنہما درمیان ییٚمہِ ساتن صلح کرنُک کانٛہہ موقعہٕ اوس یِوان، یِمے خبیث ٲسۍ آسان راتھ کیُتھ، یِم ٲسۍ وۄتھان ٹٮ۪نٹو منٛز، یِم ٲسۍ ہُہٕنٛدٮ۪ن ٹٮ۪نٹن لایان تیٖر۔ تورٕ ٲسۍ یِوان، یِم ٲسۍ لایان یِہِنٛدٮ۪ن ٹٮ۪نٹن تیٖر۔ ییٚلہِ علی سٕنٛدۍ رضی اللہ سُنٛد فوجی نیران ٲسۍ، ہے، یِم تیٖر کٔمِس لٲگۍ؟ اَپور ٲسۍ گژھان، یِم ٲسۍ آسان قرآن پران۔ ہورٕ کیٛاہ ٲسۍ یِوان؟ یِہِنٛدٮ۪ن ٹٮ۪نٹن پٮ۪ٹھ، یِم ٲسۍ آسان یورٕ نٮ۪ماز پران۔ اَتہِ کٔمِس ژھارِ ہن؟ یِم ٲسۍ قرآن، نٮ۪ماز، روزٕ، زکوٰۃ، مگر ہُمن ٲسۍ نہٕ صلح دِوان کرنہٕ۔ وارٕ سٔنۍزیو، یِم ٲسۍ بٲغی یِمن منٛز چھُپِتھ۔ اور امی بٲغی گروپن کوٚر قتل عمار بن یاسر۔ یہ سمجھ لیجیے آپ۔ لہذا ہوٚتھس تہِ دیُت اتھٕ امام حسنن امیر معاویہ سٕنٛدِس اتھس منٛز، اور اس کو مسلمانوں کا امیر تسلیم کر لیا ہے۔ اگر أسۍ دپو، معاذ اللہ من غضب اللہ، امیر معاویہ سٕنٛدۍ کوٚر جبر، جبر کِس بنیادس پٮ۪ٹھ مانرووُن امام حسن، آپ اللہ کے پاک کرنے پر حملہ کر رہے ہو۔ کیونکہ یہ بھی حسین کا بھائی ہے۔ أمِس حسینس آسہٕ 30,000 تلوار، 30,000 خنجر، 30,000 ظٲلِم ٲسۍ تلوار ہے ہے، لیکن حسین نہیں ڈگمگائے، حسین نہیں ڈرے۔ حسینن کوٚر سورُے خاندان قتل، مگر اسلامس تہٕ امامتس دیُتُن نہٕ آنچ یِنہٕ۔ یہاں اسی کی ضرورت تھی اور وہاں اسی کی ضرورت تھی۔ اللہ تعالیٰ دِیِن اَسہِ اہلِ بیتن ہُنٛد محبت۔ تِم سمجھِنۍ چھِ دُشوار کتھا، یِہُنٛد مقام مرتبہٕ بیان کرُن چھُ واریاہ ناممکن کتھا اَسہِ۔ لہذا اَسہِ پزِ یِمن سۭتۍ انتہا درجُک محبت کرُن۔ اور آز بیٚیہِ یِم یاد دوبارٕ کرنُک مقصدٕے چھُ یِہوٚے، أسۍ کرو تِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ عمل، أسۍ برو تِمن لول، أسۍ کرو پنُن عقیدتُک اظہار تِمن سۭتۍ انشاءاللہ، مگر تِہنٛدٮ۪ن تعلیٖماتن پٮ۪ٹھ روزو کاربند۔ اللہ تعالیٰ تھٲیِن اَسہِ سارنٕے سلامتی سان، یتھ جماعتس کٔرِن نارس گُزار۔ پروردگارا سانٮ۪ن حالن پٮ۪ٹھ کر رحم۔ صلی اللہ علی محمد۔ صلی اللہ علی محمد وعلی۔ خدایا بحق بنی ایمان کنی خواہ، اگر دعوتم رد کنی ور۔ أمِس کیٛاہ چھُ؟ صلی اللہ علی محمد۔ واصحاب محمد واہل بیت۔ پروردگار عالمین، بیمارن بخش شفا۔ یا اللہ، یہِ مجلس تھاو اَسہِ قبول۔ ذکر اہل بیت، تعلیمات اہل بیت کرنُک دِ اَسہِ توفیق۔ یا اللہ، تِہنٛدٮ۪ن تعلیماتن پٮ۪ٹھ۔